بسم اللہ الرحمن الرحیم۔ ٹٲٹھِس نبی پاک صلی اللہ علیہ وسلم سٕنٛدیو ٹاٹھیو عاشقو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ چوٗنٛکہِ حضرتو کوٚر تۄہہِ گۄڈٕنیتھٕے عرض، آز چھُ مےٚ تُہنٛدِ دۄیہِ خٲر سۭتۍ یہِ ژوٗرِم پروگرام۔ تہٕ سکت چھنہٕ پرنٕچ کِہیٖنۍ۔ البتہ عمر صٲبو کوٚر گُزٲرِش، یِہُنٛد حُکُم بجا اننہٕ موٗجوٗب اوٚن مےٚ تشریٖف۔ وۄمید چھم تُہۍ کٔرِو سۭتۍ تہٕ انشاءاللہ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدسس کرو کینٛہہ نذران پیش۔ زُو کرے نا ژےٚ حوالہٕ از ملالے درٛاوسُم۔ زُو کرے نا ژےٚ حوالے از ملالے درٛاوسُم۔ دٲدِ بلنہٕ ہا گُلالہٕ از ملالے درٛاوسُم۔ دٲدِ بلنہٕ ہا گُلالہٕ از ملالے درٛاوسُم۔ یہِ زُو کرے نا۔ نہٕ کانٛہہ یے، سُے دَوان ژےٚ کُن یِیے۔ بوٗزمُت چھُم یَس نہٕ کانٛہہ یے، سُے دَوان ژےٚ کُن یِیے۔ بوٗزمُت چھُم یَس نہٕ کانٛہہ یے، سُے دَوان ژےٚ کُن یِیے۔ باغِ توحیٖد کے گۄلالے، باغِ توحیٖد کے گۄلالے، از ملالے ترٛاو، از ملالے۔